لقد جاءت رسل ربنا بالحق. ثم الصلاة والسلام وتحية والإكرام على النبي الأمي المكي المدني القرشي الهاشمي الأبتهي التهامي. مولانا ومولى الثقلين، محبوب رب المشرقين والمغربين. ذنوبنا أبي القاسم مصطفى محمد. اللهم صل على محمد وآل محمد. وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين. واللعنة على أعدائهم أجمعين من هذا إلى قيامنا يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. أما بعد، قال إمام حسين عليه السلام في الوصية: إني لم أخرج أشرا ولا بطرا ولا ظالما ولا مفسدا، بل إنما خرجت لطلب الإصلاح في أمة جدي، وأريد أن آمر بالمعروف وأنهى عن المنكر، وأسير بسيرة جدي وأبي علي بن أبي طالب. صلوات. اللهم صل على محمد. الہی پاک پروردگار، سون سمن تھاو قبول، سون منگُن تھاو قبول، مجلس کرن مجلس رحمانی، مجلس کرن مجلس رحمانی، مجلس کرن مجلس رحمانی۔ یتھ مجلس سون پنٕنۍ برکت، یہِ سٲنۍ ادنیٰ سی عزادٲری تھاو قبول۔ الہی سانہِ حدِ کرن سانہِ وقتُک امام ظہور، تسٕنٛدِ دیدار سۭتۍ کر سانہِ گناہ گار چشمہٕ پُر نور، اسہِ کر تِہنٛدٮ۪ن اعوان و انصارن منٛز شمار۔ علی محمد و آل محمد بلند صلوات۔ اللهم صل على محمد. عزیزان، راتھ گۄڈٕنِچ مجلس منٛز یُس امام حسین علیہ السلامٕنۍ وصیت مےٚ تۄہہِ برونٛٹھ کَنہِ بیان کٔر، تَتھ ضِمنَس منٛز کَرے اَسہِ کَتھ کینٛہہ گُزٲرِشات تُہٕنٛدِس خدمتَس منٛز۔ انشاءاللہ أتھۍ ضِمنَس منٛز یۄس یہِ وصیت امام حسین علیہ السلام سٕنٛز چھِ، أتھۍ ضِمنَس منٛز کَرو أسۍ أزچہِ یَتھ مجلس منٛز تہِ کینٛہہ گُزٲرِشات، کوٗشِش کَرو تۄہہِ تام واتناونٕچ۔ یَتھ وصیتس منٛز امام حسین علیہ السلام پنُن موقف، پنُن مقصد، پنُن ایم، پنُن ہدف بیان چھِ کران کہِ بہٕ درٛاوُس نہٕ مدیٖنہٕ اَمہِ موٗجوٗب کینٛہہ کہِ مےٚ پٮ۪ٹھ آو ظُلُم کرنہٕ یا بہٕ درٛاوُس ظُلُم کرنہِ یا بہٕ درٛاوُس نہٕ فساد کرنہِ بپا کینٛہہ، بل انما خرجت لطلب الاصلاح فی امت جدی۔ راتھ کرے مےٚ بیان مجلس منٛز کہِ امام حسین علیہ السلامس کُس ہدف تہٕ کُس مقصد اوس، لہذا یتھ ہدفس تام واتنہٕ خٲطرٕ، یتھ مقصدس تام واتنہٕ خٲطرٕ امام حسین علیہ السلامس مدیٖنہٕ پیوٚو ترٛاوُن تہٕ کربلا کُن پیوٚوُس پکُن۔ أتھۍ ضمنس منٛز یۄس یہِ وصیت امام حسین علیہ السلام سٕنٛز چھِ، اتھ منٛز چھِ اکھ جملہٕ کہِ وَأُرِيدُ أَنْ آمُرَ بِالْمَعْرُوفِ وَأَنْهَى عَنِ الْمُنْكَرِ۔ بہٕ چھُس یژھان یہِ کہِ بہٕ کرٕ ہا امر بالمعروف، بیٚیہِ کرٕ ہا بہٕ انہا عن المنکر، بیٚیہِ کرٕ ہا نہی عن المنکر۔ یعنی لوٗکن دِمہٕ ہا اچھٲیی ہُنٛد حُکم، اگر لوٗکھ بُرٕ وتہِ پٮ۪ٹھ آسن، تِم رُکاوہکھ تمہِ وتہِ نِش۔ یِتھ کٔنۍ کہِ اسہِ کوٚر راتھ چہِ مجلس منٛز بیان کہِ یِم مجالس، یہِ عزادٲری، یِم سٲنۍ دُکھ تُلٕنۍ، یہِ سون اوٚش ترٛاوُن، یہِ چھُ تَمہِ ساتہٕ فٲیدٕ مند سانہِ خٲطرٕ، ییٚمہِ ساتہٕ یِم تمام چیٖز معرفت سان یِن انجام دِنہٕ۔ امام عالی مقام امام حسین علیہ السلام اتھ وصیت نامس منٛز فرماوان کہِ ارید ان آمر بالمعروف و انہا عن المنکر۔ امر بالمعروف نہی عن المنکر اوس تتھ وقتس منٛز واریاہ ضروٗری۔ وقتٕکۍ حالات ٲسۍ ییٖتیٛاہ پیچیدٕ کہِ لوٗکن برونٛٹھ کنہِ ٲس نہٕ امر بالمعروف تہٕ نہی عن المنکرس درمیان تمیٖز کِہیٖنۍ۔ یعنی یِمن دۄن چیٖزن درمیان ٲس نہٕ، امر بالمعروف تہٕ نہی عن المنکرس درمیان ٲس نہٕ لوٗکن برونٛٹھ کنہِ ڈِفرنس کِہیٖنۍ۔ یِہے ڈِفرنس بیان کرنہٕ خٲطرٕ یا یِہے تمیٖز دِنہٕ خٲطرٕ درٛاو امام حسین علیہ السلام مدیٖنہٕ۔ قرآنن تہِ چھِ صراحتاً واریاہن جاین اتھ امر بالمعروف تہٕ نہی عن المنکر یُس چھُ، امیُک تذکرٕ کوٚرمُت۔ یِتھ کٔنۍ کہِ پروردگار عالم چھُ ارشاد فرمان، بسم اللہ الرحمن الرحیم، کنتم خیر امة اخرجت للناس تأمرون بالمعروف وتنہون عن المنکر۔ کہِ تۄہہِ منٛز ہسا چھِ بہتریٖن اُمت سُہ، یُس ہسا لوٗکن دعوت دی کمیُک؟ امر بالمعروفُک، تہٕ رُکایکھ کمہِ نِش؟ نہی عن المنکر نِش۔ یا بیٚکِس أکِس جایہِ چھِ پروردگار عالم ارشاد فرماوان، بسم اللہ الرحمن الرحیم، ولتکن منکم امة یدعون الی الخیر ویأمرون بالمعروف وینہون عن المنکر۔ تۄہہِ منٛز ہسا آسہِ اکھ اُمت سُہ، یۄس ہسا لوٗکن دعوت دی۔ کمیُک دعوت دی؟ امیُک دعوت دی کہِ تأمرون بالمعروف، اگر نَے تۄہہِ برونٛٹھ کنہِ نیک کامہِ عام آسن، یہِ اُمت کرِ کٲم، یہِ کرِ امر بالمعروف، یہِ ونہِ لوٗکن کہِ بُرٕ کٲم کۄس چھِ، اصل کٲم کۄس چھِ۔ وینہون عن المنکر، بیٚیہِ ہسا یِم بُرٕ کامہِ رٲیِج آسن گٔمٕژ اتھ اُمتس منٛز، یہِ آسہِ سۄ اکھ اُمت یُس یِمن لوٗکن رُکایہِ کہِ یِم چھِ بُرٕ کامہِ، یِم مہٕ دِیِو تُہۍ انجام کِہیٖنۍ۔ قرآنن چھِ بارہا اتھ چیٖزس کُن تذکر دیُتمُت کہِ یُس یہِ امر بالمعروف نہی عن المنکر چھِ، امِچ اہمیت تہٕ عظمت کۭژاہ چھِ۔ تہٕ امام حسین علیہ السلامن تہِ فرمو مدیٖنہٕ نیٖرِتھ یہِ کہِ ارید ان آمر بالمعروف و انہا عن المنکر، بہٕ چھُس یژھان یہِ کہِ بہٕ کرٕ ہا امر بالمعروف، بیٚیہِ کرٕ ہا نہی عن المنکر۔ کیازِ تتھ وقتس منٛز ٲس امر بالمعروف تہٕ نہی عن المنکرٕچ واریاہ ضروٗرت۔ لہذا امام حسین علیہ السلام درٛاو تو امر بالمعروف کوٚرُن، بیٚیہِ کوٚرُن نہی عن المنکر۔ أکِس حدیثس منٛز چھِ میلان کہِ رسول اکرم صلی اللہ علیہ وسلمس نِش آو اکھ شخص، پتہٕ کوٚرُن سوال کیٛاہ سوال کوٚر رسول اکرم صلی اللہ علیہ وسلمس؟ دوٚپنس، یا رسول اللہ، اخبرنی ما افضل الاسلام۔ یا رسول اللہ، مےٚ ون تہٕ حض یہِ کہِ افضل اسلام کیٛاہ چھِ، بہتریٖن اسلام کیٛاہ چھِ، یا تِم کٕم اعمال چھِ یِم بہتریٖن اسلامس وننس لایق چھِ؟ تمہِ پتہٕ چھُ رسول اکرم صلی اللہ علیہ وسلم فرماوان، الایمان باللہ۔ افضل اسلامس منٛز چھُ گۄڈٕنیُک چیٖز یہِ کہِ پروردگار عالمس پٮ۪ٹھ چھِ تھاوُن الایمان باللہ، یعنی پروردگار عالمس پٮ۪ٹھ کیٛاہ چھُ تھاوُن؟ ایمان چھُ تھاوُن۔ یہِ چھُ افضل اسلامو منٛز گۄڈٕنیُک چیٖز۔ قال ثم ماذا؟ امہِ پتہٕ کوٚر أمۍ شخصن بیٚیہِ سوال، دوٚپنس، یا رسول اللہ، الایمان باللہ کوٚر مےٚ، پروردگار عالمس پٮ۪ٹھ چھُ مےٚ ایمان، تمہِ پتہٕ کُس چھُ سُہ چیٖز یُس افضل اسلام چھِ؟ قال صلة الرحم۔ امہِ پتہٕ ووٚننس رسول اکرم صلی اللہ علیہ وسلمن، دوٚیِم چیٖز چھِ افضل اسلامس منٛز یہِ، ییٚلہِ ژےٚ پروردگار عالمس پٮ۪ٹھ ایمان اوٚنُتھ، تمہِ پتہٕ گژھکھ ژٕ صلہ رحم کرُن۔ پتہٕ چھِ فرماوان، یہِ شخص چھِ بیٚیہِ سوال کران رسول اکرم صلی اللہ علیہ وسلمس، کیٛاہ چھُس ونان؟ قال ثم ماذا؟ دپان چھِس، یا رسول اللہ، الایمان باللہ تہِ سپدووُم، پروردگار عالمس پٮ۪ٹھ تہِ چھُم ایمان، صلہ رحم تہِ چھُس لوٗکن سۭتۍ کران، مخلوقاتن سۭتۍ چھُس صلہ رحم تہِ کران۔ ثم ماذا؟ امہِ پتہٕ کُس حض چھُ ترٛیٚیِم فعل سُہ، یا ترٛیٚیِم عمل کُس چھُ سُہ یُس افضل اسلام چھِ؟ پتہٕ چھِ فرماوان رسول اکرم صلی اللہ علیہ وسلم تٔمِس، دپان چھُس، الامر بالمعروف والنہی عن المنکر۔ ترٛیٚیِم چیٖز چھِ افضل اسلامس منٛز یہِ کہِ ییٚلہِ ژےٚ پروردگار عالمس پٮ۪ٹھ ایمان اوٚنُتھ، ییٚلہِ ژےٚ مخلوقاتن سۭتۍ صلہ رحم کوٚرُتھ، ترٛیٚیِم چیٖز چھِ ژےٚ پٮ۪ٹھ وٲجِب تہٕ افضل اسلامس منٛز ترٛیٚیِم چیٖز چانہِ خٲطرٕ یہِ کہِ ژٕ کر امر بالمعروف، بیٚیہِ کر نہی عن المنکر۔ فقال الرجل، دپان امہِ پتہٕ آو دوٚیِم اکھ شخصا رسول اکرم صلی اللہ علیہ وسلمس نِش۔ ییٚلہِ رسول اکرم صلی اللہ علیہ وسلمس نِش آو، پتہٕ کیٛاہ ووٚننس؟ دوٚپنس، یا رسول اللہ، فاخبرنی ای الاعمال ابغض الی اللہ۔ أکۍ شخصن کریو سوال کہِ یا رسول اللہ، مےٚ ون تہٕ تِم اعمال یِم افضل اسلام چھِ۔ بیٛاکھ شخص آو، تٔمۍ کوٚر سوال، دوٚپنس، یا رسول اللہ، مےٚ دِ تِمن چیٖزن ہٕنٛز خبر ژٕ یِم ابغض اسلام چھِ، یعنی یِم نہٕ پروردگار عالمس پسند چھِ کِہیٖنۍ۔ گۄڈٕنیُک چیٖز رسول اکرم صلی اللہ علیہ وسلم فرماوان، دپان چھُس، الشرک باللہ۔ ہُمِس شخصس دیُت رسول اکرم صلی اللہ علیہ وسلمن جواب، دوٚپنس، الایمان باللہ۔ افضل اسلام چھِ یہِ کہِ پروردگار عالمس پٮ۪ٹھ چھِ ایمان تھاوُن۔ ییٚمِس شخصس دیُتُن جواب، دوٚپنس، الشرک باللہ، کہِ یُس نہٕ چیٖز پروردگار عالمس پسند چھِ کِہیٖنۍ، سُہ چھُ یہِ کہِ پروردگار عالمس بناوون کانٛہہ شریٖک یا شرک کرو پروردگار عالمس منٛز۔ الشرک باللہ۔ قال ثم ماذا؟ امہِ پتہٕ کوٚر أمۍ بیٛاکھ سوال أمۍ شخصن، دوٚپنس، یا رسول اللہ، الشرک باللہ چھِ ابغض پروردگار عالم، یہِ چھِ ناپسند پروردگار عالمس یہِ عمل۔ امہِ پتہٕ کُس چھُ سُہ عمل یُس پروردگار عالمس ناپسند چھِ؟ امہِ پتہٕ فرمو رسول اکرم صلی اللہ علیہ وسلمن، قطیعة الرحم۔ ہُمِس شخصس فرمووُکھ صلة الرحم، صلہ رحم کرکھ مخلوقاتن سۭتۍ، یہِ چھِ اسلامٕچ بہتریٖن اکھ عمل۔ مگر ییٚمِس ووٚنُن قطیعة الرحم، کہِ اگر ژٕ قطع رحم کرکھ مخلوقاتن سۭتۍ، یہِ چھِ ساروِیو کھۄتہٕ بُرٕ کٲم اسلامس منٛز، یا یہِ چھِ ساروِیو کھۄتہٕ بُرٕ کٲم پروردگار عالمس نزدیٖک۔ پتہٕ چھُس یہِ شخص سوال کران، یا رسول اللہ، تمہِ پتہٕ کۄس چھِ ترٛیٚیِم عمل؟ دوٚپنس، الامر بالمنکر۔ ترٛیٚیِم چیٖز چھُ یہِ کہِ تُہۍ دِیِو حُکم منکرُک، جبکہِ حُکم گژھو أسۍ دِنۍ امر بالمعروفُک، رُکاوٕنۍ گژھو أسۍ نہی عن المنکر۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، کہ ترٛیٚیِم یُس ناپسند عمل پروردگار عالمس برونٛٹھ کنہِ چھِ، سُہ چھُ یہِ کہ اگر کانٛہہ انسان بُرٲیی ہُنٛد حکم دِیہِ، اگر کانٛہہ انسان صحیح عمل آسہِ کران، تتھ عملہِ نِش رُکایہِ۔ یہِ چھِ پروردگار عالمس نزدیٖک ساروِیو کھۄتہٕ بُرٕ عمل۔ صلواتہ سوٗزِو برونٛہہ۔ یہِ اوس سُہ وقت یتھ وقتس منٛز رسول اکرم صلی اللہ علیہ وسلمن خروج کوٚر مدینہ پٮ۪ٹھٕ کربلا کُن۔ تہٕ یہِ امر بالمعروف نہی عن المنکر، امِچ ٲس واریاہ ضروٗرت تتھ معاشرس منٛز۔ تہٕ یتھ معاشرس منٛز تہِ چھِ امہِ امر بالمعروف تہٕ نہی عن المنکرٕچ واریاہ ضروٗرت۔ امام جعفر صادق علیہ السلام چھِ روایت کران رسول اکرم صلی اللہ علیہ وسلمس، دپان رسول اکرم صلی اللہ علیہ وسلمن فرمو، کیف بکم اذا فسدت نساؤکم، فسدت نساؤکم، کہ تُہۍ کیٛاہ کٔرِو تتھ وقتس منٛز ییٚلہِ تُہنٛزٕ خواتین، ییٚلہِ تُہنٛزٕ زنہِ فسادس منٛز بپا گژھن۔ وفسق شبابکم، بیٚیہِ ہسا تُہنٛدۍ یِم جوان، یِم ہسا گژھن فسق فجورس منٛز گرفتار۔ یِتھ کٔنۍ وٕنکیٚس تُہۍ دُنیہُک عالم چھِو وٕچھان، یا کٔشیٖرِ ہٕنٛز کتھ کٔرِو تُہۍ، تُہۍ وٕچھِو کٔشیٖرِ منٛز وٕنکیٚس کِتھ پٲٹھۍ چھِ جوان یِم غلط کامہِ چھِ، تِمن کُن کۭژاہ رغبت چھِ وٕنکیٚس جوان۔ رسول اکرم صلی اللہ علیہ وسلم امے کتھِ ہٕنٛز بشارت اسہِ دِوان، دپان چھُس، تتھ وقتس منٛز کیٛاہ کٔرِو تُہۍ ییٚلہِ تُہنٛزٕ خواتین فسادس منٛز گرفتار گژھن؟ تمہِ وقتہٕ کیٛاہ کٔرِو تُہۍ ییٚلہِ تُہنٛدۍ شباب، یعنی تُہنٛدۍ جوان فسق و فجورس منٛز گرفتار گژھن؟ ولم تأمروا بالمعروف، مگر اتھ وقتس منٛز، اتھ زمانس منٛز آسہِ نہٕ تۄہہِ نزدیٖک کانٛہہ تیُتھ شخصا یُس تۄہہِ امر بالمعروفُک حکم دی۔ ولم تنهوا عن المنکر، نہ آسہِ تیُتھ کانٛہہ شخصا یُس تۄہہِ بُرایو نِش رُکایو۔ اکھ انسان آسہِ ونان، بہٕ بچیوُس، یہِ بٔچتن یا متہٕ بٔچتن، یہِ وٕنکیٚس گژھان چھِ۔ انسان چھُ وٕچھان کانٛہہ چھِ بُرٕ کٲم کران، مگر یہِ انسان چھُ ونان، اگر بہٕ بچیوُس، یہِ چھُ کٲفی، ولہٕ یہِ چھِ کران، روزِن یہِ أتھۍ منٛز۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان کہ یہِ زمانہٕ یی تۄہہِ پٮ۪ٹھ کہ ییٚلہِ تُہنٛز خواتین فسادس منٛز بپا گژھن، ییٚلہِ تُہنٛدۍ جوان فسق و فجورس منٛز بپا گژھن، گرفتار گژھن، اتھ صورتس منٛز آسہِ نہٕ تۄہہِ برونٛٹھ کنہِ تیُتھ کانٛہہ شخصا یُس امر بالمعروف کرِ یا نہی عن المنکر نِش تۄہہِ بچایہِ۔ فقیل لہ، دپان أمۍ صحابین یُس سوال اوس کران، أمۍ ووٚن رسول اکرم صلی اللہ علیہ وسلمس، ویکون ذلک یا رسول اللہ، دپان چھِس، یا رسول اللہ، کیٛاہ یُتھ تہِ یِیا زمانہٕ اسہِ پٮ۪ٹھ؟ رسول اکرم صلی اللہ علیہ وسلم یورٕ أمِس واپس جواب، دپان چھُس، امہِ کھۄتہٕ بدتر زمانہٕ یی تۄہہِ پٮ۪ٹھ، امہِ کھۄتہٕ بدتر زمانہٕ یی تۄہہِ پٮ۪ٹھ۔ کیٛاہ؟ فقال نعم وشر من ذلک۔ دپان چھُس، آ، یُتھ زمانہٕ یی، وشر من ذلک، یعنی امہِ کھۄتہٕ بدتر زمانہٕ یی۔ کیف بکم اذا امرتم بالمنکر ونہیتم عن المعروف۔ تُہۍ کیٛاہ کٔرِو تتھ وقتس منٛز ییٚلہِ اکھ شخصا تۄہہِ برونٛٹھ کنہِ پکہِ، سُہ دی تۄہہِ بُرٲیین ہُنٛد حُکم، جبکہ حُکم گژھِ ہا سُہ اچھٲیین ہُنٛد دیُن۔ سُہ چھُ تۄہہِ حُکم دِوان بُرٲیین ہُنٛد، تہٕ بُرٲیی نِش گژھِ سُہ تۄہہِ بچاوُن، جبکہ سُہ چھُ حُکم دِوان تُہۍ کٔرِو بُرٲیی۔ وۄنۍ اگر تُہۍ کانٛہہ اصل کٲم کٔرِو، سُہ رُکایو تۄہہِ تمہِ نِش۔ امہِ پتہٕ چھُس یہِ صحابی بیٚیہِ سوال کران، دپان چھُ، یا رسول اللہ، یُتھ تہِ یِیا زمانہٕ؟ دپان چھُس، آ، یُتھ تہِ یی زمانہٕ، بلکہِ امہِ کھۄتہٕ بدتر زمانہٕ یی۔ امہِ پتہٕ رسول اکرم صلی اللہ علیہ وسلم فرماوان، دپان چھُس، یُتھ یی زمانہٕ تۄہہِ انسانن پٮ۪ٹھ، یُتھ یی اکھ زمانہٕ میٲنِس اُمتس پٮ۪ٹھ کہ تِم ہٮ۪کن نہٕ الگ الگ کٔرِتھ کہ امر بالمعروف کیٛاہ چھِ تہٕ نہی عن المنکر کیٛاہ چھِ۔ یِہوٚے زمانہٕ اوس سُہ زمانہٕ، یا یِہوٚے چھُ وٕنکیٚس سُہ زمانہٕ، یتھ زمانس منٛز نہٕ أسۍ تمیٖز چھِ ہٮ۪کان پٲدٕ کٔرِتھ کہ امر بالمعروف کیٛاہ چھِ، نہی عن المنکر کیٛاہ چھُ۔ یا کٲنٛسہِ شخصس منٛز چھَنہٕ یہِ جُرأت کینٛہہ کہ سُہ دِیہِ امر بالمعروفُک حُکم تہٕ نہی عن المنکر نِش بچایہِ اتھ اُمتس۔ مگر حسین علیہ السلامن تُل یہِ قدم۔ حسین علیہ السلامن کوٚر قیام امے موٗجوٗب، امر بالمعروف تہٕ نہی عن المنکر۔ صلوات سوزِ بر محمد۔ حسین علیہ السلامن کِتھ پٲٹھۍ کوٚر امر بالمعروف تہٕ نہی عن المنکر؟ کِتھ پٲٹھۍ کوٚر؟ انسان سٕنٛز زِندٕ تہٕ مۄردٕ معاشرٕ، زِندٕ تہٕ مۄردٕ معاشرٕ۔ معاشرٕ گژھِ زِندٕ آسُن، نہٕ کہِ مۄردٕ آسُن۔ انسان سُنٛد شعوٗر گژھِ بیدار آسُن۔ انسان سُنٛد شعوٗر گژھِ بیدار آسُن۔ یِتھ پٲٹھۍ کہِ اَسہِ راتھ چہِ مجلس منٛز بیان کوٚر کہِ تَمہِ وقتٕکۍ انسان ٲسۍ خوابِ غفلتس منٛز۔ امام حسین علیہ السلامن کوٚر قیام امہِ موٗجوٗب کہِ یِم تُلکھ بہٕ امہِ غفلت منٛز، یِم تراوکھ بہٕ روشنی کُن۔ یا اَسہِ کرے بیان کہِ بہٕ تُلہکھ یِم امہِ ظُلمات منٛز، بہٕ تراوہکھ یِم نوٗرس کُن۔ یہِ اوس امام حسین علیہ السلامُن مقصد، زِندٕ تہٕ مۄردٕ معاشرٕ۔ حدیثن منٛز چھُ آمُت کہِ موت چھِ ترٛیٚیو طریٖقو۔ کٔژو طریٖقو چھِ موت؟ ترٛیٚیو طریٖقو چھِ موت۔ اکھ موت گٔے بدنٕچ موت، یُس أسۍ وٕچھان چھِ۔ کانٛہہ انسان چھِ ییٚمہِ دُنیا انتقال کران، یہِ چھِ بدنٕچ موت۔ اکھ موت کَمِچ چھِ؟ بدنٕچ موت۔ یہِ چھِ موتُک گۄڈٕنیُک قٕسم۔ اکھ موت چھِ بدنٕچ موت۔ دوٚیِم قٕسم چھِ انسان سُنٛد روح تہٕ بیٚیہِ تٔمۍ سٕنٛدِ دِلٕچ موت۔ اکھ موت گوٚو فقط بدنُک موت، جسمُک موت۔ بیٛاکھ گوٚو انسان سٕنٛدِ روحُک تہٕ دِلُک موت، گٔے زٕ موت۔ ترٛیٚیِم موت گوٚو انسٲنی معاشرٕچ موت، یُس یہِ اَسہِ برونٛٹھ کنہِ معاشرٕ چھِ، امِچ موت۔ یہِ چھِ واریاہ خطرناک موت۔ یہِ معاشرٕچ موت، یہِ چھِ واریاہ خطرناک موت۔ یا روحٕچ موت، یہِ چھِ واریاہ خطرناک موت۔ امام علیہ السلام چھِ فرماوان، یا حدیثن منٛز چھِ لیکھنہٕ آمُت یِم ترٛےٚ موتٕکۍ قٕسم۔ دپان، اگر انسانس بدنُک موت یی، أمِس انسانس چھُ غسل و کفن کرُن، یہِ چھُ تُلُن، یہِ چھُ قبرِ حوالہٕ کرُن۔ دپان، اگر نہٕ یہِ قبرِ حوالہٕ یی کرنہٕ، احادیث چھِ لیکھان، تٲریٖخ لیکھن وٲلۍ چھِ لیکھان کہِ اگر نہٕ یہِ بدن قبرِ حوالہٕ یی کرنہٕ، اتھ بدنس ہیٚکہِ مُشُک تہِ ؤتھِتھ۔ مگر اگر یہِ مۄردٕ اسہِ برونٛٹھ کنہِ روزِ، اسہِ واتنایہِ حظ یہِ کانٛہہ نۄقصان؟ اسہِ ہیٚکہِ نہٕ یہِ نۄقصان واتنٲیِتھ کِہیٖنۍ۔ مگر اکھ چیٖز ہیٚکہِ یہِ گٔژھِتھ کہِ یہِ مُشُک ہیٚکہِ ؤتھِتھ، مگر اسہِ ہیٚکہِ نہٕ یہِ نۄقصان واتنٲیِتھ، نہ ہیٚکہِ اسہِ کانٛہہ فٲیدَے واتنٲیِتھ۔ یہِ چھُ مۄردٕ لاش، یہِ چھِ قبرِ حوالہٕ کرٕنۍ، یہِ گٔے بدنٕچ موت۔ وۄنۍ اگر روحٕچ موت انسانس، اگر کانٛہہ روحٲنی مرض انسانس لاگر گژھِ، پتہٕ میلہِ نہٕ أمِس وقتس پٮ۪ٹھ علاج امہِ روحُک، اتھ روحس یُس یہِ أمِس مرض لاگر چھِ گوٚمُت، اگر نہٕ وقتس پٮ۪ٹھ أمِس امیُک علاج میوٗل، یہِ ہیٚکہِ معاشرس واریاہ بوٚڑ نۄقصان واتنٲیِتھ۔ یِہوٚے روحٲنی مرض اوس یزیدس تمہِ ساتہٕ اُجاگر گوٚمُت۔ تٔمِس میلیو نہٕ وقتس پٮ۪ٹھ تتھ علاج، لہذا امام حسین علیہ السلامس پیوٚو قیام کرُن تاکہ تتھ مرضس کرِ ہا سُہ تٔمِس علاج۔ علاج کوٚر امام حسین علیہ السلام یتھ طریٖقس منٛز کہِ امام حسین علیہ السلامن دیُت پنُن گرٕ بار، امام حسین علیہ السلامن دیُت پنُن سر تہِ۔ جبکہ اگر أسۍ وٕچھو، دُنیہُک تقاضہٕ چھُ یہِ کہِ اگر کانٛہہ انسان کٲنٛسہِ بیٚکِس انسانس ماران چھِ، أسۍ چھِ زانان کہِ ییٚمۍ مور تٔمۍ زیوٗن، یُس گُزریو تٔمۍ ہور۔ مگر کربلہُک جنگ یُس گوٚو، تتتھ یُس گوٚو ییٚمہِ دُنیا تٔمۍ زیوٗن، ییٚمۍ سُہ ییٚمہِ دُنیا قتل کوٚر یا شہادت پرنٲوٕن تٔمۍ سٕنٛز، تٔمۍ ہور۔ لہذا نتیٖجس پٮ۪ٹھ وٲتۍ أسۍ اتھ کہِ کربلا زٕ چیٖز چھِ، اکھ چھِ اقدار، بیٛاکھ چھِ اقتدار۔ اقدار تہٕ اقتدار۔ اقدارس تہٕ اقتدارس منٛز چھِ آسمان زٔمیٖنٕچ فرق۔ کربلہُک یُس جنگ اوس، سُہ اوس حظ اقدارُک جنگ کِنہٕ اقتدارُک جنگ؟ اقدارُک جنگ اوس حظ کِنہٕ اقتدارُک جنگ؟ کربلہُک جنگ اوس نہٕ اقتدارُک جنگ کینٛہہ۔ اقدار تہٕ اقتدار، یِم چھِ پانہٕ ؤنۍ زٕ چیٖز۔ کربلُک فلسفہٕ چھُ اَسہِ سمجھُن۔ امام حسین علیہ السلام نہِ شہادتُک مقصد چھُ اَسہِ سمجھُن۔ اقتدار کتھ چھِ ونان؟ اقتدارُک جنگ کتھ چھِ ونان؟ اقتدارُک جنگ چھِ اتھ ونان کہِ بہٕ آسہٕ کُنہِ کُرسی پٮ۪ٹھ فٲیض۔ بہٕ چھُس مثال کے طور پر وقتُک بادشاہ۔ پتہٕ ووٚتھ یورٕ کانٛہہ باغی یُتھ، سُہ چھُ یژھان کہِ سُہ بیٚہہِ ہا میانہِ کُرسی پٮ۪ٹھ۔ لہذا میانہِ کُرسی تانۍ واتنہٕ خٲطرٕ چھِ تٔمۍ سٕنٛدِ خٲطرٕ بہٕ امہِ کُرسی پٮ۪ٹھ بۄن والُن۔ چاہے سُہ جنگ و جدال ذٔریعہٕ مےٚ امہِ کُرسی پٮ۪ٹھ بۄن والیا، یا بدل کانٛہہ پروپیگنڈا کریا تہٕ امہِ کُرسی پٮ۪ٹھ مےٚ بۄن والہِ۔ یہِ چھُ اقتدارُک جنگ، یۄس سیاست دانن منٛز تُہۍ آز وٕچھان چھِو۔ سیاست دانن منٛز یۄس جنگ چھِ گژھان، یہِ چھُ اقتدارُک جنگ آسان۔ ہُہ چھُ MLA، بہٕ لڑٕ أمِس خلاف الیکشن، لہذا بہٕ تہِ واتہٕ اتھ کُرسی پٮ۪ٹھ، یہِ چھُ اقتدارُک جنگ۔ یا کانٛہہ چھُ کُنہِ کُرسی پٮ۪ٹھ، بہٕ چھُس یژھان بہٕ واتہٕ اتھ کُرسی پٮ۪ٹھ، یہِ چھُ اقتدارُک جنگ۔ مگر اقدارُک جنگ چھنہٕ یہِ آسان کِہیٖنۍ۔ بیٚیہِ یِم اصوٗل و قوانیٖن اقتدار کِس جنگس منٛز آسان چھِ، تِم اصوٗل و قوانیٖن چھنہٕ اقدار کِس جنگس منٛز آسان۔ اقتدارُک جنگ یُس چھُ آسان، سُہ چھُ الگ، اقدارُک جنگ یُس چھُ آسان، سُہ چھُ الگ۔ یِم قوانیٖن، یِم روٗلز اقتدارس منٛز، اقتدار کِس جنگس منٛز چھِ آسان، تمہِ الگ روٗلز تہٕ ریگولیشنز چھِ آسان اقدار کِس جنگس اندر۔ اقدار چھِ دۄنوٕنی شخصن نِش آسان، مگر أکِس شخصس نِش چھِ اقدار سُہ آسان یُس پروردگارِ عالمہٕ سٕنٛدٮ۪ن قوانیٖنن پٮ۪ٹھ چھُ آسان بنیومُت۔ بیٚکِس انسانس نِش چھُ سُہ اقدار آسان یُس شیاطیٖنن یا شیطانن ہٕنٛدٮ۪ن قوانیٖنن پٮ۪ٹھ چھُ آسان بنیومُت۔ اقدار اوس امام حسین علیہ السلامس نِش تہِ، اقدار اوس یزیدِ وقتس نِش تہِ، مگر یُس اقدار یزیدِ وقتس نِش اوس، سُہ اوس اسلامس خلاف۔ لہذا اتھ اقدارس خلاف درٛاو امام حسین علیہ السلام تہٕ کوٚرُن قیام۔ اقتدارُک جنگ یُس آسان چھِ، تتھ منٛز چھِ جدید اسلحٕچ ضروٗرت آسان، نَیہِ نَیہِ ٹیکنالوجی ہٕنٛز ضروٗرت آسان، نَیَن نَیَن فوجین ہٕنٛز ضروٗرت آسان، نَیَن نَیَن نیزن ہٕنٛز ضروٗرت آسان۔ توٲریٖخ لیکھن وٲلۍ چھِ لیکھان، مگر یُس اقدارُک جنگ چھُ آسان، اتھ منٛز چھِ نَیَن اسلحن ہٕنٛز ضروٗرت آسان۔ مثال چھِ یہِ کہِ کربلٕچ تٲریٖخ ییٚلہِ أسۍ پران چھِ، کربلٕچ تٲریٖخ منٛز چھِ میلان اَسہِ کہِ کربلٕچ تٲریٖخ منٛز آے 72 شہیٖد کرنہٕ۔ 72 آے شہیٖد کرنہٕ، مگر توٚتام تہِ گٔے تِمن 72 ہٕنٛز جیٖت۔ یہِ اوس اقدارُک جنگ۔ یہِ زیوٗن امام حسین علیہ السلام۔ یہِ زیوٗن تِمو 72 شہیٖدو، یِمو کربلہٕ کِس میدانس منٛز پنُن جان نثار کوٚر۔ یہِ اوس اقدارُک جنگ۔ اقتدار کِس جنگس منٛز چھِ اسلحن ہٕنٛز ضروٗرت آسان، نیزن ہٕنٛز ضروٗرت آسان، مگر اقدار کِس جنگس منٛز چھنہٕ نیزن تہٕ اسلحن ہٕنٛز ضروٗرت آسان کِہیٖنۍ۔ اقدار کِس جنگس منٛز، اقتدار کِس جنگس منٛز، تُہۍ وٕچھزیو، اقتدار کِس جنگس منٛز چھِ گۄڈٕنیُک چیٖز یہِ آسان، بٔڑۍ بٔڑۍ پہلوان چھِ یِوان بُلاونہٕ۔ پتہٕ چھِ ونان، اگر تُہۍ دُنیٲوی جنگ وٕچھِو، پتہٕ چھُ دُنیٲوی جنگس منٛز ونان، بٔڑۍ بٔڑۍ پہلوان أنِو، تاکہِ أسۍ زینو یہِ جنگ۔ یہِ چھُ اقتدارُک جنگ آسان۔ مگر اقدارُک جنگ چھُ سُہ آسان، تتھ منٛز چھنہٕ پہلوانن ہٕنٛز ضروٗرت پٮ۪وان کِہیٖنۍ۔ اقدار کِس جنگس منٛز چھِ 90 وُہُر حبیب ابن مظاہر تہِ آسان، تیُتھ وار کران، سُہ چھُ معرکہٕ پننہِ ناوٕ کران۔ یہِ چھُ اقدار تہٕ اقتدار۔ اقتدار کِس جنگس منٛز چھِ بڑٮ۪ن بڑٮ۪ن پہلوانن ہٕنٛز ضروٗرت آسان، مگر اقدار کِس جنگس منٛز چھنہٕ بڑٮ۪ن پہلوانن ہٕنٛز ضروٗرت آسان کینٛہہ، بلکہِ 6 رٮ۪تن ہُنٛد معصوم علی اصغر علیہ السلام چھِ پننہِ تبسم ذٔریعہٕ، پننہِ مسکراہٹ ذٔریعہٕ یُتھ اکھ وار کران کہِ سُہ چھُ معرکہٕ پننہِ ناوٕ کران۔ یہِ چھِ اقدار کِس تہٕ اقتدار کِس جنگس منٛز فرق۔ لہذا نتیجہٕ درٛاو یہِ کہِ کربلہُک معرکہٕ اوس نہٕ اقتدار کینٛہہ، بلکہِ کربلہُک معرکہٕ کیٛاہ اوس؟ اقدارٕچ لڑٲے ٲس کربلا کِس معرکس منٛز۔ یِتھ پٲٹھۍ کہِ مےٚ رات چہِ مجلس منٛز بیان کوٚر کہِ اہل بیت علیہم السلام، بنی ہاشم تہٕ بنی امیہ، بنی امیہن اوس یُتھ پروپیگنڈا بنوومُت کہِ اہل بیت علیہم السلامن ٲسۍ نہٕ پشانا وۄنۍ لوٗکھ کِہیٖنۍ۔ یُتھ اوسُکھ پروپیگنڈا کوٚرمُت۔ لہذا یِم اہل بیت پشاننہٕ خٲطرٕ درٛاو امام حسین علیہ السلام تہٕ کوٚرُن قیام۔ علی اکبر علیہ السلامن تہِ دِژ کربلا کِس میدانس منٛز شہادت، تٲریٖخ چھِ لیکھان۔ علی اکبر علیہ السلامن تہِ دِژ شہادت، علی اصغر علیہ السلامن تہِ دِژ شہادت۔ بہتریٖن شہادت کٕہٕنٛز آسہِ؟ علی اکبر علیہ السلامن گژھِ حظ بہتریٖن شہادت آسٕنۍ کِنہٕ علی اصغر علیہ السلامن گژھِ بہتریٖن شہادت؟ تٲریٖخ چھِ لیکھان کہِ علی اکبرنہِ کھۄتہٕ بہتریٖن شہادت دِژ علی اصغر علیہ السلام۔ یہِ چھُ اقدارُک جنگ آسان۔ کِتھ پٲٹھۍ دِژ علی اصغر علیہ السلامن بہتریٖن شہادت؟ یِتھ پٲٹھۍ دِژ علی اصغر علیہ السلامن بہتریٖن شہادت کہِ علی اکبر علیہ السلام ییٚلہِ میدانِ جنگس منٛز آو، دپان دشمن گوٚو خوف زدٕ، دشمن گوٚو خوف زدٕ کہِ شبیہ پیمبر، رسول اکرم صلی اللہ علیہ وسلم سٕنٛز شبیہ ہسا آیہِ میدانس منٛز، لہذا بٔچِو سا۔ خوف زد گوٚو دشمن۔ مگر علی اصغر علیہ السلام ییٚلہِ میدانِ کربلاہس منٛز آو، علی اکبر علیہ السلامن کوٚر یُتھ وار کہِ قریب اوس عمر سعد، تٔمۍ سُنٛد لشکر ہیٚکہِ ہا شکست نِتھ۔ لہذا وقتٕکۍ ظٲلمن کوٚر یہِ حُکم کہِ یُس یہِ بچہِ چھِ، أمۍ سُنٛد کٲم کٔرِو تمام۔ ہو سکتا ہے میون یُس یہِ تخت وٕنکیٚس میٲنِس اتھس منٛز چھِ، یہِ ہیٚکہِ پلٹِتھ۔ لہذا علی اصغر علیہ السلامن تہِ دِژ جان، بہتریٖن دِژٕن علی اکبر علیہ السلام نہِ کھۄتہٕ، دۄشوَیو دِژ شہادت۔ مگر علی اکبر علیہ السلامن یُس وار کوٚر، تمہِ کھۄتہٕ بہتریٖن وار کوٚر علی اصغر علیہ السلام۔ صلوات حض سوٗزِو۔ لہذا اقتدار تہٕ اقدار، یِم چھِ زٕ چیٖز۔ اقدار، اقتدار۔ اقدارُک جنگ اگر أسۍ وٕچھو کربلا کِس میدانس منٛز، فقط مرد حضراتو کٔر نہٕ اتھ منٛز شرکت کینٛہہ، بلکہِ خواتیٖنو تہِ کٔر اتھ منٛز شرکت، اتھ اقدار کِس جنگس منٛز۔ جناب زینب سلام اللہ علیہا، ییٚمِس خٲطرٕ تٲریٖخس منٛز میلان چھِ کہِ بعد کربلا، بعد عاشورہ، اکھ مقامہ ووت سُہ، ییٚتٮ۪تھ جناب زینب سلام اللہ علیہا بارہا پنٕنۍ خطبات چھِ دِوان۔ یہِ چھُ سُہ جناب زینب سلام اللہ علیہا، ییٚمِس خٲطرٕ امام زین العابدین علیہ السلامن ارشاد چھُ فرمومُت، یا أمة أنت عالمة غير معلمة۔ اے پوپدِ، ژٕ چھکھ تِژھ اکھ عٲلمہ یۄس نہٕ پرنٲو وُنِس تام کٲنٛسے۔ ژٕ چھکھ تِژھ اکھ سمجھدار یۄس نہٕ آز تام سمجھٲو کٲنٛسے۔ دپان وقتُک یزید چھِ جناب زینب سلام اللہ علیہس، یہِ چھِ خواتیٖنن ہُنٛد کردار، کریکٹر کربلا کِس میدانس منٛز۔ وقتُک حٲکِم چھِ جناب زینب سلام اللہ علیہس سوال کران، دپان چھِس، یا زینب، خداین کیٛاہ کوٚر تۄہہِ سۭتۍ؟ خداین کیٛاہ کوٚر تۄہہِ سۭتۍ؟ مگر أمِس وقتہٕ کِس یزیدس، أمِس وقتہٕ کِس حٲکمس چھِ یہِ پتہ کہِ جناب زینب سلام اللہ علیہا چھِ تھٔکِتھ آمٕژ۔ جناب زینب سلام اللہ علیہن چھِ کربلا کِس میدانس منٛز 72 لاشہِ وٕچھمٕتۍ۔ جناب زینب سلام اللہ علیہا کیٛاہ ہیٚکہِ جواب دِتھ؟ مگر جناب زینب سلام اللہ علیہن یُس جواب أمِس وقتہٕ کِس یزیدس برونٛٹھ کنہِ دیُت، سُہ جواب چھُ وٕنکیٚس تہِ تٲریٖخس منٛز رقم۔ جناب زینب سلام اللہ علیہن ووٚن أمِس یزیدس مخاطب گٔژھِتھ، دوٚپنس، اے یزید، اگر اقتدار چہِ کُرسی پٮ۪ٹھ ژٕ چھُکھ، أسۍ چھِ اقدار چہِ کُرسی پٮ۪ٹھ۔ ژٕ چھُکھ اقتدار کُرسی پٮ۪ٹھ، أسۍ چھِ اقدار چہِ کُرسی پٮ۪ٹھ۔ اَمہِ پتہٕ فرموو جناب زینب سلام اللہ علیہا، ما رأيت إلا جميلا، کہِ مےٚ وُچھ نہٕ کربلا کِس میدانس منٛز کِہیٖنۍ مگر جمیل، ساروی کھۄتہٕ زیادٕ خوٗبصوٗرت۔ یہِ دیُت جواب جناب زینب سلام اللہ علیہا۔ یہِ چھُ اقدارُک جنگ یُس جناب زینب سلام اللہ علیہا۔ یا جناب فاطمۃ الزہرا سلام اللہ علیہا، ییٚلہِ تواریٖخُک مطالعہ چھِ کران، جناب فاطمۃ الزہرا سلام اللہ علیہا، تٔمۍ تہِ لوٚڑ پننہِ وقتہٕ، پننہِ زندگی منٛز یہِ اقدارُک جنگ۔ یتھ جنگس منٛز ییٚلہِ اقدارُک جنگ آسہِ ہا کربلا، تیٚلہِ آسیا امام علی علیہ السلامٕنۍ، یُس امام علی علیہ السلامن خاموشی کٔر، سُہ کٔر امام علی علیہ السلامن اقتدارس پٮ۪ٹھ۔ اقتدارس پٮ۪ٹھ کٔر امام علی علیہ السلامن کۭتہن ؤرین خاموشی؟ 50 ؤرین کٔر امام علی علیہ السلامن خاموشی۔ 50 ؤرین۔ کتھ پٮ۪ٹھ؟ اقتدارس پٮ۪ٹھ۔ مگر ییٚلہِ اقدارٕچ کتھ آیہِ، جناب فاطمۃ الزہرا سلام اللہ علیہا درٛاے پانہٕ میدانس منٛز۔ توے چھُ جناب فاطمۃ الزہرا سلام اللہ علیہس اکھ لقب یِوان دِنہٕ، مدافع ولایت، یۄس ولایتٕچ دفاع کرن واجِنۍ چھِ۔ یہِ اوس اقدارُک جنگ، لہذا جناب فاطمۃ الزہرا سلام اللہ علیہا درٛاے تہٕ یہِ اقدارُک جنگ لوٚڑُن، امام علی علیہ السلامس کوٚرُن دفاع، کیازِ ولایتس پٮ۪ٹھ ٲس آنچ آمٕژ تمہِ وقتہٕ۔ لہذا جناب فاطمۃ الزہرا سلام اللہ علیہن لوٚڑ یہِ اقدارُک جنگ تہٕ زیوٗنُکھ یہِ اقدارُک جنگ۔ کربلا، یہِ اوس دۄن کردارن ہُنٛد جنگ۔ یِتھ کٔنۍ کہِ مےٚ ووٚن، اکھ کردار اوس اقتدار یژھان، اکھ کردار اوس اقدار یژھان، یا اکھ کردار اوس حسینی کردار، بیاکھ کردار اوس یزیدی کردار۔ یِتھ پٲٹھۍ کہِ امام حسین علیہ السلامن چھِ بارہا، امام حسین علیہ السلامن چھِ تتھ وقتس منٛز ارشاد فرمومُت، "مثلی لا یبایع لمثل یزید"، کہ مجھ جیسا حسین، مےٚ ہیوٗ حسین ہیٚکہِ نہٕ أمِس ہِوِس یزیدس بیعت کٔرِتھ کِہیٖنۍ۔ امام حسین علیہ السلامن ووٚن نہٕ یہِ کینٛہہ کہ بہٕ ہیٚکہٕ نہٕ أمِس یزیدس بیعت کٔرِتھ کینٛہہ، بلکہ امام حسین علیہ السلامن ووٚن یہِ کہ مجھ جیسا حسین اس جیسے یزید کی بیعت نہیں کر سکتا۔ امیُک مطلب گوٚو یہِ کہ امام حسین علیہ السلامن تھوٚو تا قیامت تام یہِ فٲصلہٕ کٔرِتھ کہ یتھ وقتس منٛز ییٚمِس ہیوٗ یزید کھڑا گژھِ اُمتس منٛز، تتھ وقتس منٛز گژھِ مےٚ ہیوٗ اکھ حسین کھڑا، یُس تٔمِس یزیدس برونٛٹھ کنہِ قیام کرِ۔ ییٚمہِ قیامٕچ بٔڑ بار مثال اسہِ وٕنکیٚس برونٛٹھ کنہِ چھِ، یۄس ایرانس منٛز پیش آیہِ۔ پنُن سر دیُتُکھ، پنُن جان دیُتُکھ، مگر اسلامس پٮ۪ٹھ دِژٕکھ نہٕ آنچ یِنہٕ کینٛہہ۔ یہِ چھِ اقدار تہٕ اقتدار، یِمن دۄن چیٖزن منٛز فرق آسان۔ یہِ چھِ حسینیت تہٕ یزیدیت، یِمن دۄن چیٖزن منٛز فرق آسان۔ یہِ چھِ کربلا اَسہِ ہیٚچھناوان۔ مےٚ کوٚر راتھ تہِ بیان کہِ یہِ چھِ سُہ اکھ جاے، پتہٕے چھَنہٕ اِنسانس کہِ کتھ وقتس منٛز، کتھ آنس منٛز، کتھ لحظس منٛز یی یہِ اِنسان بخشن، کمہِ وقتہٕ یی اِنسان بخشن، یہِ چھَنہٕ کٲنٛسہِ اِنسانس پتہ۔ مگر کربلہُک سُہ اکھ واقعہ تہِ چھُ اَسہِ میلان، یتھ واقعس منٛز امام حسین علیہ السلام ییٚلہِ مدینہ درٛاے، پتہٕ ٲسۍ کربلا کُن پکان۔ تٲریٖخ چھِ لیکھان کہِ امام حسین علیہ السلامن ووٚن، دوٚپُن، "ہُہ کُس چیٖز چھِ؟" واریاہ دوٗر اوس اکھ چیٖز۔ امام حسین علیہ السلامن ووٚن، "یہِ کُس چیٖز چھِ؟" دپان کٲنٛسہِ ووٚن، دوٚپُن، "یہِ ہسا چھُ کُل کھڑا۔" کٲنٛسہِ دیُت بدل کینٛہہ جواب۔ دپان ییٚلہِ نزدیٖک وٲتۍ، اتہِ کیٛاہ وٕچھُکھ؟ اتہِ وٕچھُکھ اکھ لشکر پکان۔ ییٚمہِ لشکرٕچ سردٲری کُس اوس کران؟ حُر اوس کران تمہِ لشکرٕچ سردٲری۔ مگر حسینی کردار وٕچھزیو تُہۍ، حسین علیہ السلام کُس کریکٹر اتتھ ادا کران، کُس کردار اتتھ ادا کران۔ پتہٕ وٕچھو أسۍ پنُن پان، جھنجھوڑو پنُن پان، أسۍ تہِ وٕچھو، أسۍ چھا سُہ کریکٹر، أسۍ چھا سُہ کردار ادا کران، یُس کردار امام حسین علیہ السلامن کربلا کِس میدانس منٛز ادا کوٚر۔ امام حسین علیہ السلامن ییٚلہِ یہِ لشکر وٕچھ یِوان، دپان أمۍ لشکرن کوٚر اکھ سوال، دوٚپنکھ، "أسۍ چھِ تریشہِ ۂتۍ، أسۍ چھِ تریشہِ ۂتۍ۔" امام حسین علیہ السلامن ووٚننکھ، دوٚپنکھ، "صرف یِم انسان آسن نہٕ تریشہِ ۂتۍ کینٛہہ، بلکہِ یِم یِمن جانور سۭتۍ چھِ، یِم تہِ آسن تریشہِ ۂتۍ۔" یہِ چھُ حسین علیہ السلام۔ لہذا پننہِ یِم مشکہٕ چھو، یِم کھوٗلِو، تتھ وقتس تام تھٲوزیو یِم مشکہٕ پننہِ یلہٕ، یتھ وقتس تام نہٕ یِم سیراب گژھن۔ لہذا امام حسین علیہ السلامن کٔرۍ یِم سیراب۔ امہِ پتہٕ ووٚننکھ امام حسین علیہ السلام، دوٚپنکھ، نمازِ ہُنٛد ٹایم گوٚو، أسۍ پرو نماز۔ دپان ہُر یُس أمِس سۭتۍ یہِ لشکر اوس، ساسن ہُنٛد لشکر اوس، اکھ ہُر، بیٚیہِ ساسن ہُنٛد لشکر، یِم چھِ امام حسین علیہ السلامس پٔتۍ کِنۍ کیٛاہ؟ نماز ادا کران۔ امام حسین علیہ السلامس، تٲریٖخ چھِ گواہ کہِ امام حسین علیہ السلامس پٔتۍ کِنۍ چھِ یِم نماز ادا کران۔ مگر ییٚلہِ وقت ووت کہِ امام حسین علیہ السلامس اوس پننِس منزلس کُن نیرُن، ہُرس اوس پننِس منزلس کُن نیرُن۔ دپان امام حسین علیہ السلام ییٚلہِ گُرِس پٮ۪ٹھ سوار گوٚو، دپان ہُر درٛاو لجامِ فرس، یعنی گُر سٕنٛز سۄ لاکم رٔٹٕن۔ تہٕ امام حسین علیہ السلامس ووٚنُن، دوٚپنس، اے حسین، یتھ وتہِ پٮ۪ٹھ ژٕ نیرکھ، بہٕ دِمے نہٕ اور گژھنہٕ، یوٚت وۄنۍ بہٕ چھُس یژھان گژھُن، توٚت چھی ژےٚ تہِ پکُن۔ امام حسین علیہ السلام ہیٚکہِ ہا نہٕ اتتھ جواب دِتھ، مگر امام حسین علیہ السلامن دیُت اکُے جواب حضرت ہُرس۔ کیٛاہ جواب دیُتنس؟ دوٚپنس، اے ہُر، چٲنۍ موج ؤدِن چٲنِس غمس منٛز۔ یُس ہُر امام حسین علیہ السلام سٕنٛز گُرِ سٕنٛز راس، یُس گُرۍ سُنٛد راس ہیٚکہِ رٔٹِتھ، سُہ ہُر ہیٚکہِ ہا امام حسین علیہ السلامس جواب تہِ دِتھ، مگر دیُتُن نہٕ امام حسین علیہ السلامس جواب۔ سُہ وقت تہِ چھُ واتان، یتھ وقتس منٛز حضرت حُرس پشیمٲنی چھِ گژھان۔ حضرت حُر سُنٛد فرزند چھِ حضرت حُر علیہ السلامس ونان، دپان چھُس، بابا، أسۍ گژھو امام حسین علیہ السلام سٕنٛدِس لشکرس منٛز۔ فقط حُر نہٕ کینٛہہ، فقط حُر سُنٛد فرزند نہٕ کینٛہہ، بلکہِ حُر سُنٛد غلام تہِ گوٚو امام حسین علیہ السلام نِس لشکرس منٛز شٲمِل۔ بیٚیہِ چھِ تٲریٖخ لیکھان کہِ حُر سُنٛد اکھ بوے، سُہ تہِ آو امام حسین علیہ السلامس کُن۔ مگر تٲریٖخ چھِ یہِ تہِ لیکھان کہِ ییٚلہِ حُر علیہ السلام امام حسین علیہ السلام نِس اتھ لشکرس کُن درٛاو، امام حسین علیہ السلام نٮ۪ن یِمن خیمن کُن درٛاو، مگر حُر چھِ ونان، بہٕ کُس بُتھ ہاو امام حسین علیہ السلام؟ ییٚلہِ حُر برونٛٹھ کُن پوٚک، دپان حُر سُنٛد فرزند چھِ، تٲریٖخ چھِ لیکھان کہِ حُر سُنٛد فرزند چھِ آلو دِوان، اللہ اکبر، اللہ اکبر۔ دپان حضرت حُر علیہ السلام أمِس پننِس فرزندس ونان، دپان چھُس، اے میانہِ فرزند، بے شک چھِ پروردگار عالم واریاہ بوٚڑ۔ دپان چھُس، بابا، مےٚ کوٚر اللہ اکبر امہِ موٗجوٗب، بہٕ چھُس وٕچھان کہِ علی اکبر علیہ السلام چھِ پانہٕ یِوان سون استقبال کرنہٕ۔ امہِ پتہٕ چھُ حُر سُنٛد فرزند بیٚیہِ صدا دِوان، اللہ اکبر۔ دپان چھُس، فرزند، وۄنۍ کیٛاہ گوٚو؟ دپان چھُس، بابا، بہٕ چھُس وٕچھان کہِ حضرت عباس علیہ السلام آو پانہٕ استقبال کرنہِ اَسہِ۔ امہِ پتہٕ چھُ حُر سُنٛد فرزند بیٛاکھ آلو دِوان، اللہ اکبر۔ دپان چھُس، وۄنۍ کیٛاہ گوٚو؟ دپان چھُس، پانہٕ چھُ امام حسین علیہ السلام پکان سون استقبال کرنہِ۔ دپان چھُس، فرزند، ییٚلہِ أسۍ برونٛٹھ کُن پکو، ییٚلہِ امام حسین علیہ السلامس نزدیٖک یِمو، مےٚ ؤنۍ زِ تمہِ ساتہٕ۔ دپان حضرت حُر علیہ السلام ییٚلہِ امام حسین علیہ السلامس نِش ووت، پنُن پان ترٛووُن اتھ خاکس پٮ۪ٹھ، مگر امام حسین علیہ السلامن تُل جناب حضرت حُر علیہ السلام۔ امہِ پتہٕ چھِ حضرت حُر علیہ السلام أمِس ونان، دپان چھُس، اے حسین، یہِ ژےٚ سۭتۍ وٕنکیٚس گوٚو، امیُک ذمہٕ دار چھُس بہٕ۔ ژےٚ اگر تریش رُکٲوہے، امیُک ذمہٕ دار چھُس بہٕ۔ امہِ پتہٕ چھُس حضرت حُر علیہ السلام ونان، دپان چھُس، هل لي توبة يا ابن رسول الله، ہے امام حسین علیہ السلام، کیٛاہ کانٛہہ وتھ چھا سُہ کہِ میون توبہٕ گژھِ ہا قبوٗل؟ مگر امام حسین علیہ السلام چھُس ونان، دپان چھُس، اے حُر، پروردگار عالمن کوٚر چون توبہٕ قبوٗل۔ امہِ پتہٕ چھِ حضرت حُر علیہ السلام امام حسین علیہ السلامس ونان، دپان چھُس، اے حسین، مےٚ دِ تیٚلہِ اجازت، بہٕ گژھٕ ہا میدانِ کربلاہس کُن، بہٕ کرٕ ہا پنُن زُو ژےٚ پٮ۪ٹھ فدا۔ مگر حُرس برونٛٹھ برونٛٹھ چھِ حضرت حُر علیہ السلام سُنٛد اکھ فرزند، یُس کربلہٕ کِس میدانس کُن نیران چھِ، مگر یُتھ جنگ کران، جنگ کران کران اکھ آیا صدا آیہِ کربلہٕ کہِ میدانہٕ منٛز۔ سُہ کیٛاہ صدا ٲس؟ دپان حضرت حُر علیہ السلام سٕنٛدِ فرزندن دیُت اکھ صدا، دوٚپنس، اے بابا، میٲنۍ ٲخری سلام کر قبول۔ دپان حضرت حُر علیہ السلامن ییٚلہِ یہِ آواز بوٗز، حضرت حُر علیہ السلام درٛاو میدانِ کربلاہس کُن، مگر رُکو حسین علیہ السلامن حضرت حُر علیہ السلام۔ کیٛاہ ووٚننس؟ دوٚپنس، اے حُر، ژٕ کِتھ پٲٹھۍ گژھکھ اتھ میدانِ کربلاہس کُن؟ کیٛاہ کانٛہہ باب چھا گوٚمُت وُنِس تام، ییٚمۍ پنُن جوان فرزند کربلہٕ کہِ میدانہٕ منٛز اوٚنمُت آسہِ؟ بہٕ وَنس، اے حُر علیہ السلام، ژٕ کوتاہ خوش نصیب چھُکھ کہِ حسین علیہ السلام چھُے ژےٚ وٕنکیٚس یہِ دِلاسہٕ دِوان کہِ ژٕ کِتھ پٲٹھۍ ہٮ۪ککھ کٔڑیل جوان پنُن کربلہٕ کہِ میدانہٕ منٛز أنِتھ۔ مگر اے حُر، ژٕ کر سُہ وقت یاد، ییٚلہِ حسین سُنٛد فرزند علی اکبر کربلہٕچ تاپہٕ تٔژِ سیٚکہِ پٮ۪ٹھ یہِ صدا دی، یا ابتا علیک منی السلام، اے بابا، میٲنۍ ٲخری سلام کر قبول۔ تتھ وقتس منٛز کُس آسہِ یُس حسین علیہ السلامس ونہِ، اے حسین، ژٕ رُک، بہٕ گژھٕ کربلہٕ کِس میدانس منٛز چون کڑیل جوان انن۔ مگر حسین علیہ السلام پنُن یہِ ڈوکیمُت کمر ہیٚتھ کربلہٕ کِس میدانس کُن نیران، صدا لایان، اے اکبر پوٚترا، کتھ جایہِ پیوٚو؟